آج کل ہر گھر میں میاں بیوی کا تضاد ہے، معمولی باتوں پر، اس کے بارے میں کیا کرنا چاہیے؟ أزکِس زمانس منٛز گوٚو مردنٕے گوٚو صبر کرُن، بیٚیہِ کیٛاہ چھُ؟ کیٛاہ چھُ گوٚمُت؟ آز چھُ گوٚمُت یِہوٚے مسلہٕ۔ کُس چھُ؟ آز چھُ گوٚمُت سُہ شیخ سعدیٖن پٲٹھۍ۔ شیخ سعدی دَپان، أسۍ آسان نیاے، کَس سۭتۍ نیاے آسان؟ دۄہَے آسان أمِس بکواس کران۔ اَکہِ دۄہ چھُ یِم کِچنَس منٛز کران بکواس، بکواس تہٕ بہرحال شیخ سعدیَن کوٚر، ییٚلہِ نہٕ پوٚچھ، کوٚرُن بد دُعا۔ کیٛاہ کوٚرُن؟ تُلُن اَتھٕ، خدایا، یا تہٕ دِ مےٚ موت، یا تہٕ دِ۔ أمِس کیٛاہ اوس وَنان؟ نَتہٕ دِ کَس؟ أمِس۔ یہِ اوس وَنان، یُتھُے ووٚن خدایا، یا تہٕ دِ موت، نَتہٕ، یُتھُے ووٚن نَتہٕ، أمۍ تُل ہورٕ چُمچہٕ یا چانٛٹہٕ۔ دوٚپنَس، نَتہٕ، دوٚپُس، نَتہٕ دِیِن مے۔ نَتہٕ دِیِن کیٛاہ؟ مسلہٕ چھُ یہِ، آز چھُ گوٚمُت صوٗرتِ حال واقعی بِگاڑ ہر گرس منٛز۔ اَتھ چھِ وجہ، اَتھ چھِ دیٖنٕچ کٔمی۔ دیٖنٕچ چھِ، اگر لڑکس یی وننہٕ، ہو، یہِ چھِ کوٗر چٲنۍ خاندارِنۍ، یہِ چھِ کٔمۍ تام سُنٛد جِگرُک خوٗن۔ ہے، یہِ چھِ دِژمٕژ أمۍ بکوُٹ پنٕنۍ کٔڑِتھ، اَتھ کر سا قدر۔ او لڑکا، ژٕ چھُکھ أمِس بے قدری کران، أمِس خاندارِنۍ، صُبحس زیٚیہِ نا ژےٚ تہِ کوٗر۔ اگر چانہِ کورِ صُبحس بے قدری گژھِ، ژےٚ گژھی نا دُکھ؟ یِتھَے کٔنۍ أمۍ سٕنٛدِس مٲلِس تہِ آسہِ کیٛاہ گژھان؟ اگر یہِ لڑکہٕ خاندار سونٛچہِ آز صُبحس گژھِ میانہِ کورِ راحت واتُن، تیٚلہِ چھِ أمِس ضروٗری یہِ گژھِ راحت واتناوُن کَتھ؟ پننہِ خاندار، تِکیٛازِ یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز۔ اور یِتھَے کٔنۍ یُس زَن لڑکی زیادتی چھِ کران پننِس خاندارس سۭتۍ، تٔمِس گژھِ زانُن کہِ خۄدایَس پتہٕ اگر حقوٗق چھِ، سُہ کٕہٕنۍ تٔمِس آسان؟ حضوٗر فرموو أکِس موقعس پٮ۪ٹھ، اگر بہٕ دِمہٕ ہا، اگر اجازت آسہِ ہے، اگر اجازت آسہِ ہے خۄدایَس پتہٕ کٲنٛسہِ سجدٕ کرنُک، بہٕ وَنہٕ ہا خاندارنہِ سُہ گژھِ سجدٕ کَس کرُن؟ پننِس خاندارس۔ یوٗت حق چھُ کٔمۍ سُنٛد؟ اَتھ چھِ سٲری گژھان۔ بہٕ چھُس عام طور پر وَنان، ییٚلہِ بہٕ نکاح پرناو، بہٕ چھُس وَنان، نکاح خاندرٕ برونٛہہ چھُ آسان ؤری 6 رٮ۪تھ تیٲری گژھان۔ کَمِچ تیٲری گژھان؟ زیُن چھُ، سیُن چھُ، وازٕ چھُ، دعوت کارڈ چھِ، اور جایداد چھِ، اور پَلو وغیرہ چھِنہ، مٲنٛز وغیرہ۔ اَتھ چھِ زبردست تیٲری کران، یہِ چھُ مول موج کران۔ لیکن یِمن خٲطرٕ انتظام، تِہنٛدِ خٲطرٕ چھِنہٕ تیٲری گژھان۔ اگر یہِ کوٗر أمِس 6 رٮ۪تھ برونٛہہ لگہِ ہے پتہ مطالعہ کرُن، مےٚ کیٛاہ چھِ خاندٕ سٕنٛدۍ حقوٗق، یہِ پرِ ہے، یہِ بوزِ ہے، عٲلمس اَنہِ ہے گرٕ، کِتابہٕ پرِ ہے۔ اور لڑکس اگر 6 رٮ۪تھ برونٛہہ لگہِ ہے پتہ، بہٕ پرٕ ہا یہِ حقوٗق خاندارِنۍ ہٕنٛدۍ کیٛاہ چھِ، خدا گواہ بگاڑ گژھِ ہے نہٕ پٲدٕ۔ ہر انسان تھٲیِن نموٗنہٕ حضرت نبی پاک۔ حضور کیٛاہ ٲسۍ خاندارنہِ سۭتۍ سلوٗک کران، سُے پزِ اَسہِ کرُن۔ اَدٕ ہٮ۪کن نیاے ختم گٔژھِتھ، نتہٕ گژھن نیاے ختم۔